یہ گو مسٹر شاہد مشتاق ٹیٖن دِوان ہُہ گوٚو بشیٖر احمد بٹ یپٲرۍ سایہِ چھِ سب کچھ خیریت سٲری ٹھیٖک سِگریٹ خٲلی چٮ۪وان سِگریٹ باقٕے نہٕ کِہیٖنۍ حوصلہ ووصلہ نہٕ بیٚیہِ کِہیٖنۍ دپیٛاوُس یتھ لاگو رۄپیس 50-60 ساسن ششتٕر دوٚپُن بہٕ چھُس پتھر پیوٚمُت ہُتہِ چھُ چٮ۪وان سِگریٹ دپیٛاوُس بتہٕ دِ دوٚپُن بتہٕ چھُیی نہٕ پانہٕ کھٮ۪وان یکھٕنۍ تہٕ نَدٕرۍ تمہِ آیہِ چھُ نفر اسہِ یہِ گوٚو اسہِ بیٛاکھ وۄنۍ کٔرتو مہربٲنی یتھ کٔرتو شیر لایک تہٕ کمینٹ بہٕ تہِ پکہٕ ہا برونٛٹھ شاہدٕ تہِ پکہِ ہا برونٛٹھ بچور یہِ کرِ ہا ترقی رژھ کھنڈ مسلہٕ چھُ یِتُے گژھان نہ اسہِ چھِ پیوان یِم گراکھ نہ أمِس چھُ پیوان کنجوٗس کُنہِ نہٕ چایہِ دام صبحن چے چاے سۄ تہِ چے کُلچن سۭتۍ تمہِ منٛز تہِ درٛاے ٹھیلہٕ وۄنۍ تمہِ ساتہٕ مےٚ فٕرست آسہِ ہا تہٕ بہٕ ہاوہا کُلچہِ منٛز درٛاوا ٹھیلہٕ کِنہٕ نہ باقٕے وسلام